السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست ٹاپکس متعلق کتھ کرن وٲلۍ، یعنی ییٚمِس بچی ہُنٛد تُہۍ فوٹو سکرین پٮ۪ٹھ چھِو وٕچھان، أمۍ سٕنٛز ایج ٲس خٲلی 8، یعنی یہِ ٲس وٕنہِ واریاہ لۄکٕٹ، یہِ ٲس ڈسٹرکٹ کپوارِچ روزن وٲلۍ۔ أمۍ سٕنٛدیو گرِکیو کٔر أمِس پٮ۪ٹھ محنت، یہِ کرنووُکھ حافظ قرآن۔ دوستو، یہِ چھِنہٕ سہل کتھ کِہیٖنۍ، یعنی لۄکٕٹ بچی، یعنی یہِ چھِ صرف 8 ؤرِش، 8 وُہُر شُر چھُ آسان اَسہِ گرِ، اَسہِ کیٛاہ کیٛاہ چھِ تٔمِس ہیٚچھناوان، یعنی یِمو کرنووُکھ یہِ حافظ قرآن، یعنی أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھِ سانہِ طرفہٕ سلام۔ دوستو، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ اَسہِ تہِ چھِ آسان گرِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ بہٕ چھُس نہٕ وَنان دُنیہٕچ تعلیٖم چھِ غلط، دُنیہٕچ تعلیٖم تہِ چھِ ضوٚرَتھ، یعنی دُنیاہَس منٛز یی سُہ ضوٚرَتھ، مگر یُس اَصلی تعلیٖم سُہ یی ییٚتہِ تہِ ضوٚرَتھ، دُنیاہَس پٮ۪ٹھ تہِ، ٲخرَتَس منٛز تہِ یی ضوٚرَتھ۔ یعنی اَکھ کوٗر یا کوٚٹ کَرناوُن یَتھ پَنُن حٲفظ، سُہ نی پَگاہ اَسہِ جنتَس منٛز، یعنی سُہ کَرِ پنٛنٮ۪ن گَرٕ والٮ۪ن سٔروے، نی سُہ پَگاہ جنتَس منٛز۔ باقی دوستو، وٕچھِو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، پنٛنٮ۪ن شُرٮ۪ن پَرنٲیِو دُنیہٕچ تعلیٖم تہِ، آخرتٕچ تہِ۔ یعنی دُنیہٕچ تعلیٖم یی صرف ییٚتی ضوٚرَتھ، آخرتٕچ یی ییٚتہِ تہِ تَتہِ تہِ۔ بیٚیہِ کٔرۍزیو أمِس بٔچی خٲطرٕ یِہوٚے دُعا، خۄدا تھایہِ أمِس سلامت، بیٚیہِ تھایہِ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن تہِ سلامت۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔